شہریار تہِ آو۔ ہاے تِمے ہو کیٛاہ چھِ؟ السلام علیکم۔ وعلیکم السلام۔ ثنا، تُہۍ چھِو ٹھیٖک؟ اہنُو، چانہِ کھۄتہٕ اصل۔ ژٕ وَن تہٕ مےٚ، یِہوٚے محبت اوسکھا ژٕ مےٚ سۭتۍ کران؟ فون تھوٚومُت ژےٚ سُچ آف۔ ہتے ثنا، بہٕ کیٛازِ تھاوٕ اَمنن سُچ آف؟ تھوڑا گٔے فونس پرابلم۔ تہٕ ژےٚ باسے شہریارن ما تھوٚو سُچ آف؟ بامبران چھُنا اِنسان۔ پٮ۪ٹھٕ اوسُکھ ژٕ نٮ۪بر، وۄنۍ آسہٕ ییٚتہِ سہلٕے اوسن، کرا وۄپَر یپٲرۍ معلوٗم، تَتھ اندر کوٚت واتہٕ ہا بہٕ؟ ہتے، ژےٚ یٔژ نَے ؤسٕے پریشٲنی، مےٚ ہاے ؤژھ تَمہِ کھۄتہٕ حد گۄڈٕ۔ بہٕ ہاے اوسُس پانہٕ یی سونٛچان، ثنا آسہِ سونٛچان، شہریارن تھوٚو اَمنن تہٕ کزنن سُچ آف۔ مگر تہِ ما چھِ حقیٖقت پاے کِہیٖنۍ، فونس کیٛاہ پرابلم گٔے۔ تَتے اوسُس چانہِ خیالن منٛز، ژٕ گژھان ٹھیٖک آسٕنۍ۔ اَدٕ ژےٚ بَنی نا کٲنٛسہِ نمبرٕ پٮ۪ٹھ تَتہِ فون کَرُن؟ ہتے ثنا، کَمہٕ کَتھ چھےٚ کران؟ معموٗلی کَتھن پٮ۪ٹھ چھکھ ژٕ روشان۔ ہتے یہِ چھے پنُن علاقہٕ، کٲنٛسہِ یارس ما گوٚو فون، دَپس فون چھُم کرُن۔ ژےٚ پَیی چھِ نیٚبرٕ کَم حالات چھِ۔ تَتہِ چھُنہٕ بَنان چندس منٛز کٲنٛسہِ بٔٹوٕ ہاوُن۔ تہٕ فونس چھَنہٕ کَتھٕے۔ وۄنۍ ترٛاو تہٕ یہِ ملال، ترٛاو یہِ ملال دٲری۔ وۄنۍ وَن تہٕ ٹھیٖک چھکھا؟ اہنُو، بہٕ حظ چھَس ٹھیٖک، ژٕ چھُکھٕ ٹھیٖک؟ ہتے، ٹھیٖک نَے آسہٕ ہا، تہٕ ژےٚ نِش کَتہِ واتہٕ ہا؟ دَپان اوسُس دۄہ ژور بیٚہم بیٚیہِ تور۔ مگر چانہِ محبتن ہے دیُتُم نہٕ بیٚہنہٕ۔ قرارٕے اوسُم نہٕ کُنہِ۔ کر وات گرٕ پنُن واپس۔ خٲر، شُکُر خۄدایَس کُن، سیٚدِ بُتھِ ووتُس بہٕ گرٕ۔ بیٚیہِ تہِ سمکھیکھ مےٚ ژٕ برونٛہہ کنہِ۔ وۄنۍ وَن تہٕ، گرِ ٲسوا سٲری ٹھیٖک؟ اہنُو، گرِ ٲسۍ سٲری ٹھیٖک۔ ہتے ثنا، مےٚ اوس ژےٚ خٲطرٕ اکھ چیٖز اوٚنمُت۔ ہتا شہریار، مےٚ نہ چھِنہٕ چٲنۍ یِم چیٖز ضوٚرتھ۔ ژٕ اگر یہِ دِل، زبان تہٕ بیٚیہِ یہِ پنُن پان تھاوہکھ نا ٹھیٖک، سُہ ہا اوس میانہِ خٲطرٕ کٲفی۔ بیٚیہِ ووتُکھ ژٕ وارٕ کارٕ، بس یِہوٚے چھُ کٲفی میانہِ خٲطرٕ۔ ہتے ثنا، یتھ چھِ دِلٕچ کانٛہہ خوشی آسان۔ تہٕ خوشی سان اوٚن مےٚ یہِ گفٹ ژےٚ خٲطرٕ۔ تَلے، یہِ کر قبوٗل۔ ہتا پاگلا، اَمِچ نہ ٲس نہٕ ضوٚرتھ۔ کیٛازِ نہٕ؟ ہتے بہٕ گژھٕ تور تہٕ ژےٚ خٲطرٕ اَنہٕ نہٕ کِہیٖنۍ۔ ہتا پاگلا، مےٚ نہ اوس نہٕ یہِ ضوٚرتھ۔ محبت نہ چھُنہٕ آسان چیٖزو سۭتۍ، سُہ حظ چھُ آسان دِلہٕ سۭتۍ۔ ہتے ثنا، ہرگز نہٕ شہریار کرِ منع۔ بہٕ وَنہٕ ژےٚ اَپُز، بہٕ ہسا چھِ 100% دِلہٕ سۭتۍ محبت کران۔ ژےٚ سۭتۍ نہٕ مےٚ محبت گژھِ، تہٕ یوٗت پاگل کتہِ گژھٕ ہا بہٕ ژےٚ پتہٕ؟ ہتے ثنا، یہِ چیٖز کٔمۍ ووٚن؟ بہٕ ہا کرٕ سورُے ژےٚ پتہٕ فنا۔ بیٚیہِ حظ چھُ مےٚ لۄکُٹ مۄکُٹ اکھ گفٹ اوٚنمُت ژےٚ خٲطرٕ۔ زیادٕ قۭمتھ چھُس نہٕ اتھ کینٛہہ۔ تَلے نہ رَٹکھ نہٕ۔ تہٕ بہٕ لگے پننہِ اتھٕ۔ مےٚ سا پانہٕ ژھۄپہٕ کٔرِتھ تِم گژھان وٕچھِنۍ، بیٚیہِ ہسا گژھٕ بہٕ خۄجہِ صٲبَس نِش۔ یہِ نے گوٚو نہٕ کِہیٖنۍ۔ اَدَے وٕچھ مےٚ گۄڈٕ گۄڈٕ غریٖبی، مگر وۄنۍ نے روٗدُس نہٕ بہٕ سُہ شہریار سُے کینٛہہ۔ خۄداے نے کوٚر چارٕ۔ ژٕ وٕچھے، یَپٲرۍ یَپٲرۍ پَکَکھ نے، تَپٲرۍ گژھِ لُکَن تَرُن فِکرِ۔ پٔزۍ پٲٹھۍ چھُنہٕ محبت شہریارَس سۭتۍ کوٚرمُت۔ پٔزۍ پٲٹھۍ چھُ شہریار۔ تھاو وۄنۍ یِم ڈایلاگ تہِ۔ بیٚیہِ؟ بس۔ بیٚیہِ اوسکھٕ ژٕ ٹھیٖک؟ دُعا چون گژھِ آسُن۔ بس سُہ چھُے ژےٚ سۭتۍ سۭتۍ۔ ہتے ثنا، یاد چھُم پٮ۪وان تِم گۄڈٕنِچ کَتھ، ییٚلہِ بہٕ ژےٚ نِش آس جاب ژھانٛڈنہِ۔ اَدٕ تیٚلہِ کیٛازِ چھُو نہٕ تُہۍ کُنہِ جایہِ نوکری مِلیمٕژ؟ میم، مےٚ حظ کَرے پَنٕنۍ کِنۍ واریاہ کوٗشِش۔ أزکِس وقتَس منٛز نہ چھُنہٕ یَتھ کٔشیٖرِ منٛز تعلیٖم کٕہٕنۍ تہِ ویلیوٗ۔ ییٚمِس لٔڑکَس کالِفِکیشَن اَصٕل چھِ آسان، تٔمِس پٮ۪ٹھ نہ چھُنہٕ کٕہٕنۍ اعتبار کَران۔ ییٚتہِ حظ چھِ خٲلی وٕنکیٚس رِشوت، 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 رِشوت۔ اَدٕ رِشوت بغٲر کُس چھُ آز پَکان؟ دِہَکھ نا، خرچی چھُنا۔ بیٚیہِ وَن تہٕ ژٕ مےٚ اَکھ کَتھ، ژےٚ کٔمۍ ووٚنُے ییٚتہِ چھُ جاب؟ میم، مےٚ حظ اوس یار اکھ، تٔمی ووٚن مےٚ ییٚتہِ چھُ تۄہہِ منیجر پوسٹس پٮ۪ٹھ کُس تام اوسمُت تہٕ سُہ چھُ درٛامُت۔ تٔمی ووٚنُم تَتہِ چھِ منیجر سٕنٛز ویکنسی، ژٕ گژھ توٗرۍ، تَتہِ میلی جاب۔ تَمے موٗجوٗب حظ آیَس بہٕ یور۔ اوہو، تَوَے آیاکھ ژٕ مےٚ گاڑِ تَل پان مارنہِ کہِ مےٚ مِلہِ نوکری؟ نہ حظ میم، سۄ کَتھ نہ حظ چھَنہٕ۔ مےٚ حظ اوس تھوڑا بہت ڈِپریشن، تَمے موٗجوٗب حظ۔ ہا؟ ڈِپریشن؟ ییٚتہِ نہ حظ چھَنہٕ ڈِپریشن مریضن کانٛہہ جاے کینٛہہ، یِم چھِ ژےٚ کاکد، نیر لگاو ییٚتہِ۔ مگر وقت چھُنہٕ وۄنۍ تیُتھُے روٗدمُت کینٛہہ، نہ روزان چھُ وقت۔ ییٚلہِ اِنسان محنت کران چھُ، اللہ تعالیٰ ہن چھُ ووٚنمُت، صبرُک پھل چھُ آسان میوٗٹھ۔ مےٚ ژےٚ گۄڈَے ووٚنُے۔ بے شک۔ تہٕ اِنسانَس کوٗتاہ گُمر چھُ آسان رۄپیَن ہُنٛد۔ ییٚلہِ اِنسانَس رۄپیہِ چھےٚ یِوان، پَتہٕ چھُ باسان تٔمِس کِہیٖنۍ چھُنہٕ۔ ییٚلہِ نہٕ آسان چھُس کینٛہہ، تیٚلہِ چھُ دَپان، مےٚ گژھن بَس رۄپیہِ آسنہِ۔ سُہ اوس مےٚ سۭتۍ وقت، ییٚلہِ بہٕ غریٖب اوسُس، ژےٚ نِش تہِ آس۔ کۭژاہ ضروٗرت ٲس مےٚ رۄپیَن ہٕنٛز۔ مگر وٕنکیٚس، ثنا، ژےٚ ٲسی تَمہِ ساتہٕ باسیومُت، خبر شہریارَس ما چھےٚ رۄپیَن ہٕنٛز لالٕچ۔ ہَتَے ثنا، سۄ نَے ٲس نہٕ کَتھ۔ پرٛٮ۪تھ اکھ اِنسان چھُ آسان مجبوٗری، آسان چھِ تٔمِس، سُہ چھُ رۄپیہِ پَتہٕ لاران۔ سۄے مجبوٗری ٲس تَمہِ ساتہٕ مےٚ تہِ، مگر وۄنۍ پوٚکُس بہٕ واریاہ برونٛہہ، وۄنۍ کیٛاہ چھےٚ مےٚ نِش رۄپیہِ؟ ثنا، یہِ نہٕ اُمیدٕے مےٚ ٲس، سۄ بَنے مےٚ نِش اُمید۔ تَمہِ ساتہٕ اوسُس بہٕ وَنان، رۄپیَن کوتاہ ویلیوٗ چھُ مےٚ نِش، مگر ثنا، وٕنکیٚس تہِ چھُنہٕ یِمَن میٛانٮ۪ن، یِم مےٚ نِش یِم رۄپیہِ چھِ، یِمَن کٕہٕنۍ ویلیوٗ۔ سوائے ژےٚ فلک۔ یِمن پونٛسن مےٚ چھُنہٕ مےٚ نِش ژےٚ سوا کٕہٕنۍ تہِ ویلیوٗ۔ ژٕ ہٮ۪کَکھ نا بہٕ عٲش؟ ہتے۔ مےٚ نہ چھُنہٕ اُمیدٕے۔ تہِ تہِ چھا؟ ثنا چھا مےٚ سۭتۍ۔ ہتا پاگلا، کیوں گوٚے ژےٚ بیکل تہٕ نادانا؟ وَٹہٕ یِم پونٛسہٕ۔ ہتے ثنا۔ بوز حظ خۄجہِ صٲب، آرام سان بوٗزِ ژٕ میٲنۍ کتھ۔ میٚژِ مہٕ مان ژٕ مار کِہیٖنۍ۔ ییٚلہِ حظ خۄجہِ صٲب ژٕ رِشتس آکھ، پتہٕ حظ آیہِ خۄجہِ صٲب یہِ کوٗر میون گرٕ۔ أمۍ حظ لٲگۍ مےٚ کھۄرن اتھٕ۔ دوٚپُن، بہٕ لالا، اگر ژٕ یہِ رِشتہٕ کرکھ مےٚ، تہٕ بہٕ کھٮ۪مَے زہر، بہٕ کھالَے پان مَٹہِ۔ مےٚ کوٚر أمِس کورِ یورٕ واپس۔ مےٚ دوٚپُس، اَدَے کوٗرِ، کینٛہہ چھُنہٕ پَرواے۔ یہِ رِشتہٕ نہٕ حظ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ گوٚو یہِ ژےٚ کَتھ؟ تا علی محمدا، مےٚ آو وَنان غلام دیٖن، ژےٚ تارے بہٕ فِکرِ، ژےٚ کَرے بہٕ 2.5 گز آسمان۔ ژےٚ نہ چھَنہٕ پَتہ مےٚ کَس سۭتۍ کیٛاہ کٲم۔ یٔڈ پٮ۪ٹھ کھٔسِتھ کَرے لَتہٕ مٔنٛڈ، لَتہٕ مٔنٛڈ، لَتہٕ مٔنٛڈ۔ پَنجَن تَل ہٮ۪مَے زُو۔ تیٚلہِ نہ چھُم نہٕ ناو غلام دیٖن۔ ژےٚ ما پَے مےٚ کٔر أکِس شُرِس سۭتۍ یہِ مسخٔری؟ وۄنۍ وٕچھکھ ژٕ، کَتھ چھِ وَنان مرد آسُن۔ وٕچھان روز ژٕ، ژٕ نہ گژھِ نہٕ زٔمیٖنَس نہ پِلنہِ زنٛگہٕ، آسمانَس نہ پِلنہِ نَرِ۔ یُس ٹٮ۪نشَن ژےٚ مےٚ تُلُتھ، اَمہِ کھۄتہٕ تُلَے بہٕ ژےٚ وۄنۍ۔ ژےٚ ہٮ۪مَے بہٕ پَنجَن تَل جاے۔ وٕچھان روز ژٕ وۄنۍ۔ ژٕ ہا منٛگناوَتھ بہٕ زٔمیٖنَس جاے۔ اگر نہٕ پٮ۪نٛڈ پٔرَن کُننومَکھ، تیٚلہِ نہ چھُم نہٕ ناو غلام دیٖن۔ زٔمیٖنَس ہا زٔمیٖنَس منٛز والَن، زٔمیٖن تہِ گژھِ نہٕ رَٹٕنۍ۔ اَدٕ وٕچھکھ ژٕ مےٚ کَس سۭتۍ گٔے کٲم۔ وٕچھان روٗزِن یہِ، أمِس کیٛاہ کَرٕ بہٕ؟ بہٕ دِمے حال أمِس فاروق صٲبنِس دُکانَس کُن نظر، گَرِ چھُ وۄتھان ٹٮ۪نشَنٕے۔ وۄتھ پانہ۔ نیرو۔ وۄنۍ تہِ گوٚو سورُے پوٚز۔ تہٕ ژٕ وَٹ وۄنۍ یِم پونٛسہٕ وونٛسہٕ، بیٚیہِ بوز میٛٲنۍ کَتھ، یَپٲرۍ گوٚو نا ژیر تہِ۔ ٹٲٹھِس ہا کوٚرُے مےٚ جواب۔ مےٚ نہ تھوٚوُے نہٕ تٔمِس سۭتۍ وۄنۍ کانٛہہ ٹۄنٛگہٕ ٹۄنٛگہٕ قٕصہٕ۔ وۄنۍ کَرَکھ ژٕ مےٚ پٮ۪ٹھ مہربٲنی، وۄنۍ سوزَکھ ژٕ مےٚ جلدی گَرِکٮ۪ن۔ ہتے ثنا، بہٕ تہِ اوسُس یی یَژھان۔ وۄنۍ وَنہٕ بہٕ تہِ لالَس۔ اَہنُو، یَتھ ہا وَتھِ وۄنۍ فِتنہٕ فِتنہٕ۔ السلام علیکم، خۄجہِ صٲب۔ السلام علیکم۔ ہے، کٔرتھا ٹھیٖک؟ آ، سُہ حظ کٔر مےٚ کٲم۔ ہے، بیٚہہ پتھر، بیٚہہ پتھر، بیٚہہ پتھر۔ گوٚبرا، ژٕ وَنتا مےٚ، ثبوٗتا اوٚنتھا کینٛہہ؟ اہن حظ، ثبوٗت حظ اوٚن مےٚ۔ یا اوٚنُتھ؟ اہن حظ، ثبوٗت حظ اوٚن مےٚ۔ ہے، ژٕ یُتھ تیٚلہِ چالاک لٔڑکہٕ۔ آ، ثبوٗت حظ اوٚن مےٚ۔ کیٛاہ اوٚن؟ سُہ حظ اوٚن تِمن فوٹو تُلِتھ۔ وٕچھ حظ خۄجہِ صٲب۔ یِہوٚے نفر چھا؟ اہن حظ، یِہوٚے چھُ نفر۔ گوٚبرا، یہِ نفر کیٛاہ اوس مےٚ کَتہِ تام وٕچھمُت؟ چھُنہٕ دھیان پٮ۪وان، یہِ وٕچھمُت چھُ مےٚ، وٕچھمُت کَتہِ چھُ مےٚ یہِ؟ رَٹو گوٚبرا ژٕ یہِ فون، یا کٔرۍ مےٚ واٹس ایپ ژٕ۔ ییٚمہِ ساتہٕ تارٕ بہٕ فِکرِ گژھ۔ ییٚمہِ ساتہٕ چھَنہٕ پَتہ یہِ کٲم کَس سۭتۍ لٔج مےٚ۔ زٔمیٖنَس ہا والان زٔمیٖنَس۔ نیر ژٕ، وۄتھٕ۔ نیر ژٕ گوٚبرا۔ خٲر، بیٚہنُک ٹایم چھُنہٕ کینٛہہ، وۄنۍ ہاوٕ بہٕ اَتھ کھوج کَڑُن۔ ہے علی محمدا، علی محمدا۔ خۄجہِ کیٛاہ سا آو شاید بیٚیہِ۔ ہے علی محمدا۔ کیٛاہ حظ خۄجہِ صٲب، خٲرٕے چھُ حظ؟ ہے اَہَن خٲرٕے حظ چھُ۔ اَصٕل پٲٹھۍ چھُو حظ؟ اَہَن ٹھیٖک حظ چھُس۔ ژٕ کیٛاہ اوسُکھ ییٖتِس کالَس ییٚتہِ کران؟ کٲم حظ، بیٚیہِ کیٛاہ؟ کۄس کٲم اوسُکھ کران؟ ژےٚ پتہ یہِ سنا کوٚت اوس وۄتھان تہٕ کوٚت اوس بیٚہان؟ اہن حظ، مےٚ کیٛاہ پَے چھِ؟ اہن حظ، ییٚتہِ حظ گژھان ڈیوٹی پنٕنۍ۔ یو، مےٚ اوٚن اَتھ اول تہٕ وانٛگُن نوٗن کٔڑِتھ۔ تَلہٕ ژٕ پَکھ مےٚ سۭتۍ، بہٕ ہاوَے ژےٚ۔ پَکو۔ دروازٕ حظ تھاو بنٛد۔ پَکو بیٚیہِ۔ لالہٕ کوٚت گوٚمُت؟ ییٚتہِ نے بوٗٹھ چھُ کٕہٕنۍ۔ لالا! او لالا! دروازٕ تہِ یَلَے۔ لالا! کوٚت گوٚمُت؟ لالا! لالا! خٲر، یہِ آسہِ گوٚمُت دُکانَس پٮ۪ٹھٕے۔ ما کَرُس کِہیٖنۍ۔ جو بھی ہے سب میرا۔ خۄجہِ صٲب، ہے، پَکھ ژےٚ وَنَے بہٕ تَتی کیٛاہ کوٚرُتھ ژےٚ۔ مےٚ اوسُے ژےٚ اوٚتنَسٕے ووٚنمُت۔ مگر یہِ ٲس، یہِ نہ چھَنہٕ شیٖبِژ دار کَتھ، یہِ چھےٚ پھکرَن کَتھ۔ تَوَے ٲسَے ٹاران مےٚ۔ مےٚ ووٚن حظ یہِ۔ ژٕ ہٮ۪کھ، ہے، پَکہٕ، پَکہٕ، بہٕ وَنَے ژےٚ کیٛاہ۔ یہِ چھُکھ وَنان، مےٚ وَن حظ، مےٚ وَن حظ۔ پَکہٕ یوٚتَتھ۔ یہِ اوس مےٚ تَوَے ٹاران۔ یہِ اوس مےٚ وَنان، آز پَگاہ وَنے بہٕ۔ مےٚ اوس سورُے سَمٕجھ تَران۔ بہٕ نہ حظ چھُس نہٕ پاگل کینٛہہ۔ اہن حظ خۄجہِ صٲب، مےٚ وَن تہٕ ژٕ اَکھ کَتھ۔ ژٕ چھُکھ شوران تہٕ شوران کیٛاہ چھُ؟ مےٚ کۄس غلطی چھےٚ؟ مےٚ کیٛاہ کوٚر؟ او، ژٕ چھُکھا وَنان مےٚ کیٛاہ کوٚر؟ یہِ اوسمُت چھُ ژٕ گۄڈٕ پٮ۪ٹھَے تۄہہِ مےٚ ٹالان۔ تَوَے اوس مےٚ وَنان، خۄجہِ صٲب، بہٕ حظ وَنَے ژےٚ آز نہٕ کینٛہہ پَگاہ، پَگاہ نہٕ کینٛہہ کٲلۍکٮ۪تھ۔ بیٚیہِ چھُکھ وَنان اورٕ یِمَے کَتھٕ۔ خۄجہِ صٲب، مےٚ کیٛاہ حظ کوٚر؟ تُلا مےٚ وَن تہٕ ژٕ۔ تُلا یہِ کُس؟ روز وٕچھان، یا گژھِ مےٚ اَتھِ لَگُن یہِ لٔڑکہٕ۔ پھٲسۍ ہا دِمس پھٲسۍ۔ دَے گژھِ گژھنَس آسان گژھُن۔ اگر نہٕ پٮ۪نٛڈ تہٕ پُرن کُن نومکھ، تیٚلہِ نہ چھُم نہٕ ناو خۄجہِ۔ بیٚہہ۔ نیرٕ۔ کر سبق۔ ہے، بہٕ چھُس سونٛچان، کیٛاہ کوٚر أمۍ میٛانہِ نیٚچوۍ وارٕ بار کٔجل زٔری؟ روز وٕچھان، وٕچھان، یا گژھِ مےٚ اَتھِ لَگُن یہِ لٔڑکہٕ۔ پھٲسۍ ہا دِمس پھٲسۍ۔ دَے گژھِ گژھنَس۔ اگر نہٕ پٮ۪نٛڈ تہٕ پُرن کُن نومکھ، تیٚلہِ نہ چھُم نہٕ ناو خۄجہِ۔ بیٚہہ، بیٚہہ، نیرٕ، نیرٕ، نیرٕ سا۔ پریشان چھُس۔ کمو کۄٹھیو گٔژھ گرٕ، کتھ لایق تھوٚو سُہ کٔٹۍ۔